اوم نمو نارائنائے۔ گیتا ماتا کی جے۔ رادھا کرشن بھگوان کی جے۔ یتھ دھیان یوگ کِس پرکرنس منٛز چھِ أسۍ شریمد بھگوت گیتا جی ہٕنٛدِس وٕنکیٚنس شیٚیِمہِ ادھیایہِ ہُنٛد 21ہِم شلوک پران۔ شیٚیِمہِ ادھیایہِ ہُنٛد 21ہِم شلوک۔ بڑٕ سُندر شلوک چھُ۔ اتھ منٛز تہِ چھِ یِہے یژھنٕے۔ کہِ بھگوان سُنٛد آنند یُس میلان چھُ دھیان یوگس منٛز، امہِ آنند تہٕ امہِ سۄکھٕ کھۄتہٕ چھُنہٕ بیٚیہِ کانٛہہ تہِ آنند تہٕ سۄکھ۔ بھگوان چھُ برٛہم۔ بھگوان چھُ بال لیٖلا کران یِمن اوتار دارن سنسارس منٛز، تاکہِ لوٗکھ پرن پتہٕ میانہِ یِم لیٖلایہِ، میانہِ کتھایہِ، تِمن تہِ لگہِ بوسر تار۔ سٮ۪ٹھاہ کینٛہہ چھُ اَسہِ نِش یَتھ دٔریاوَس پار کرنہٕ خٲطرٕ۔ ناو تہِ چھِ، ناوِک تہِ چھُ آلو کران، مگر أسۍ چھِنہٕ پانے تیار ترنہٕ خٲطرٕ۔ تیٲری چھَنہٕ اَسہِ ترنہٕ خٲطرٕ۔ کُنہِ ساتہٕ چھِ أسۍ کھوژان، خبر یَتھ ناوِ منٛز ما گژھِ کینٛہہ تہٕ أسۍ ما ڈُبو، کینٛہہ ما گژھِ۔ کُنہِ ساتہٕ چھِنہٕ أسۍ أمِس ناوِ وٲلۍ سُنٛد آوازٕے بوزان۔ کُنہِ ساتہٕ چھِ أسۍ زٲنِتھ مٲنِتھ کَن ڈول دِوان۔ مگر شریمد بھگوت گیتا جی چھِ وَنان، ہُشیار گٔژھِو، بیدار گٔژھِو۔ سُہ چھُ آلو دِوان، کِتھ کٔنۍ تٔرِو تُہۍ اَپور؟ بس تُہۍ تھٲیِو صرف تٔتھۍ کُن دھیان تہٕ تَتھ پٮ۪ٹھ کٔرِو عمل تہٕ تُہۍ تہِ تٔرِو اَپور، ییٚمہِ خٲطرٕ تُہۍ آمٕتۍ چھِو یَتھ سمسارَس منٛز۔ یہِ چھُ شیٚیِمہِ ادھیایہِ ہُنٛد 21ہِم شلوک۔ تُہۍ تہِ کٔرِو سُکھم آتیانتِکم یتّتت بُدھِگرٛاہیم أتیندرِیم ویتِہ یتر نہ چیوایم ستھِتِشچلتی تتوتہ۔ سُکھم آتیانتِکم یتّتت بُدھِگرٛاہیم أتیندرِیم ویتِہ یتر نہ چیوایم ستھِتشچلتی تتوتہ۔ ییٚمہِ شلوکُک ارتھ چھُ، اِندرِیو نِش اتیٖت، کیول شُدھ گٔمٕژ سوٗکشم بُدھی سۭتۍ گرہن کرنس لایق، یُس اننت آنند چھُ۔ تتھ آنندس یتھ اوستھایہِ منٛز انوبھو کرِ انسان، یتھ اوستھایہِ منٛز سِتھِتھ سُہ یوگی پرماتما سٕنٛدِ سوروٗپہٕ سۭتۍ وِچلِت گژھِ نہٕ۔ یہِ چھُ اوٚتام مطلب اتھ۔ اتھ چھُ 22ہِم تہِ شلوک سۭتۍ پتہٕ، مگر أسۍ پرو سُہ الگ، یہِ ہن پرو أسۍ یِژھٕے الگ یہِ شلوک۔ اتیندریم گوٚو اندرین نِش اتیت، پرے، بدھی گراہیم، سوٗکشم بُدھی سۭتۍ گرہن کرنہٕ لایق۔ یت گوٚو یُس، اتیانتِکم گوٚو اننت، سُکھم آنند چھُ۔ تت یتر، تتھ یتھ اوستھایہِ منٛز ویتی گوٚو انوبھو کرِ انسان۔ چ یتر سِتھتی، یتھ اوستھایہِ منٛز سِتھِت یوگی تتوتا پرماتما سٕنٛدِس سوروٗپس سۭتۍ نَیو چلتی وِچلِت گژھِ نہٕ۔ یہِ چھُ شبدارتھ۔ دھیان یوگی چھُ پننِس سۭتۍ پننِس پانس منٛز ییٚمہِ سُکھُک انوبھو کران چھُ، سُہ پراکرت سنسارس منٛز چھُ تمہِ سۄکھٕ کھۄتہٕ بوٚڑ دوٚیِم کانٛہہ سۄکھ چھُیی نہٕ۔ کیازِ کہِ سُہ سۄکھ چھُ ترٛٮ۪نوٕنی گُنو نِش اتیٖت تہٕ سوتا سِدھ۔ سُہ چھُ سمپوٗرن سۄکھن ہُنٛد ٲخری حد۔ سۄ کاشٹھا سا پراگتی۔ تتھ چھِ ونان اکشے سۄکھ، اتینت سۄکھ، ایکانتِک سۄکھ، الگ الگ ناو۔ ییٚتنس چھُ ووٚنمُت تٔمۍ بھگوانن سُکھم اتیانتِکم۔ ییٚتہِ چھُ سُکھس سۭتۍ اتیانتِکم، بیٚیہِ چھُ پتہٕ بُتھِ دِتھ یت بُدھی گراہیم اتیندریم، بُدھی گراہیم وِشیشن دیُتمُت۔ امیُک کیٛاہ مطلب چھُ؟ امیُک مطلب چھُ یِتھ کٔنۍ أسۍ سمجھو، اتیندریم، اتیندریم گوٚو یہِ سُکھ چھُ اندریو نِش اتیٖت آمُت وننہٕ۔ تاتپریہ چھُ کہِ یہِ سُکھ چھُ راجس سۄکھ نِش تہِ وِلکشن۔ راجس سۄکھ چھُ سانسارِک وستو، ویکتی، پدارتھ، پرستھتی کہِ سمبنٛدٕ سۭتۍ پٲدٕ گژھان۔ اندریو سۭتۍ چھُ یِوان بھوگنہٕ۔ راجس سُکھس منٛز چھِ پرادھیٖنتا آسان، مگر آتیانتِک سۄکھ یُس چھُ، اتھ منٛز چھنہٕ پرادھیٖنتا کِہیٖنۍ تہِ۔ یہِ سۄکھ چھُ اندرین ہُنٛد وِشے چھُنہٕ یہِ۔ منٕچ پہنچ تہِ چھنہٕ اور۔ 18ہمہِ ادھیایہِ منٛز چھُ بھگوان 36ہمہِ پٮ۪ٹھٕ 39ہمِس شلوکس تام ساتوِک، راجسِک تہٕ تامسِک ترٛیٚیہِ پرکار کٮ۪ن سۄکھن ہُنٛد ورنن کران۔ تِموٕے سۄکھو منٛزٕ چھُ ییٚتنس بھگوان پرماتما سوروٗپ کہِ سۄکھٕچ اتینت وِلکشنتا ہاونہٕ خٲطرٕ یِم پیٚٹھِم وِشیشن دِوان، سُکھم اتیانتِکم، اتیندریم تہٕ بُدھیگراہیم۔ یِم وِشیشن دِوان۔ مطلب چھُ اَمیُک یِہوٚے کہِ پرماتما سوروٗپ سۄکھ سانسارِک سۄکھون ہٕنٛدۍ پٲٹھۍ کھٮ۪نٕکۍ، ناشوان، دۄکھن ہُنٛد ہیتو تہٕ دۄکھ مِشرِتھ چھُنہٕ یہِ کینٛہہ تہِ۔ کیٛازِ سانسارِک سُکھ یِم چھِ، تِم چھِ دُکھ دِنہٕ وٲلۍ سۄکھ۔ تِم چھِنہٕ سۄکھ، تِم چھِ باس ماترٕ خٲلی۔ کھٮ۪نٕکۍ کمس کالس خٲطرٕ ناشوان چھِ تِم۔ دۄکھن ہُنٛدُے چھِ تِم ہیتو۔ تِم ییٖتِس کالس آسن، تمہِ کھۄتہٕ زیادٕ کالس دِن تِم دۄکھ پتہٕ۔ بیٚیہِ چھِ دۄکھٕ مِشرِتھ، رلٲوِتھ آسان تِم دۄکھٕ سۭتۍ۔ مگر یہِ نسا چھُنہٕ یہِ بھگوان سٕنٛدِ سوروٗپُک سۄکھ یُس چھُ، بھگوان سٕنٛدِ دھیان کرنُک آنند تہٕ سۄکھ یُس چھُ، یہِ چھُنہٕ تِہنٛدِ پٲٹھۍ کینٛہہ تہِ۔ ساتوِک سۄکھٕ کہِ اپیکشا چھُ مہان تہٕ وِلکشن۔ پرٛٮ۪تھ وقتہٕ اکھ رس روزن وول نِتہِ، کیازِ کہِ یہِ چھُ پرماتما سُنٛد سوروٗپٕے۔ تٔمِس بِن چھُنہٕ بیٚیہِ کانٛہہ پدارتھ تہِ۔ یِہوٚے باو ہاونہٕ خٲطرٕ چھُ ییٚتٮ۪تھ آتیانتِکم وِشیشن دیُتمُت بھگوانن۔ راجسی سۄکھ یُس زن چھُ، سُہ چھُ سانسارِک سۄکھ، مگر سُہ چھُ اِندرِیو ذٔریعہٕ یِوان بھوگنہٕ۔ وِشے جنِت سُکھ چھُ سُہ۔ یہِ چھُنہٕ تہِ کینٛہہ۔ یہِ چھُ اِندرِیو اتیٖت پرم برہم پرماتما سٕنٛدِ سۄکھٕ کہِ نامہٕ سۭتۍ آمُت وننہٕ۔ اِندرِیو نِش ہیوٚر و اتیٖت۔ راجسی سۄکھ چھُ اِندرِین ہُنٛد وِشے۔ یِہوٚے خٲطرٕ چھُ اَتٮ۪تھ اتیٖندرِیم ووٚنمُت۔ اور یہِ سۄکھ چھُ نِتہِ دھیان سوروٗپ سۄکھ۔ مایا چھَنہٕ اَتھ پوران کِہیٖنۍ۔ مایا ہٕنٛدِ سیٖمایہِ نِش چھُ یہِ اتیٖت۔ بُدھی تہِ چھَنہٕ اور ہٮ۪کان وٲتِتھ کِہیٖنۍ تہِ۔ یِتھ کٔنۍ زَن ملہٕ بغٲر صاف شیٖشہٕ آسہِ، تَتھ منٛز ہٮ۪کو آکاشُک پرتِبِمب أسۍ وٕچھِتھ ٹھیٖک پٲٹھۍ۔ تِتھَے کٔنۍ چھُ بھجن دھیان، وِویک، ویراگ کہِ ابھیاس سۭتۍ اکھ اچل، سوٗکشم تہٕ شُدھ گٔمٕژ بُدھی سۭتۍ تَمہِ سُکھُک پرتِبِمبت ہٮ۪کان وٕچھِتھ أسۍ کِہیٖنۍ، تَمِچ پرچھایی ہٮ۪کان أسۍ وٕچھِتھ۔ یِتھ کٔنۍ تَرو أسۍ پانَس فِکرِ کہِ اَمہِ سُکھُک ہٮ۪کو أسۍ ؤنِتھ، یہِ ہسا چھُ یوٗتاہ بَڑٕ اَصٕل سۄکھ، مگر یہِ ہیٚکہِ سُے انوٗبھو کٔرِتھ یُس اَتھ سۄکھَس منٛز گژھِ، یُس اوٚتام واتہِ، تٔمۍ سٕے چھِ پَتہ یہِ سۄکھ کیُتھ چھُ۔ وَننہٕ سۭتۍ کیٛاہ نیرِ اَتھ؟ تَوَے چھِ وَنان کہِ دھیان بھجن کَرُن، وِویک تہٕ ویراگیہ پانَس منٛز اَنُن، تَمہِ کہِ ابھیاسہٕ سۭتۍ پانَس منٛز اَکھ اچل ستھِتی پٲدٕ کَرٕنۍ، سوٗکشم تہٕ شُدھ بُدھی بَناوٕنۍ۔ تَمہِ سۭتۍ چھُ اَمہِ سۄکھُک پرچھٲیی ہٮ۪کان وٕچھِتھ اِنسان۔ پرتِبِمب۔ اسی لیے چھِ اَتھ وَنان بُدھِ گرٛاہِم تہِ، بُدھِ گرٛاہِم۔ پرماتما سٕنٛدِ دھیانہٕ سۭتۍ سپدن وول ساتوِک سۄکھ تہِ چھُ اِندرِیو نِش اتیٖت، بُدھی گرٛاہی تہٕ اکشے سُکھن ہُنٛد ہیتو آسنہٕ سۭتۍ سانسارِک سُکھن بنسبت وِلکشن آسان۔ مگر سُہ چھُ کیول دھیان کالس منٛزٕے یوت روزان، سدا چھُنہٕ سُہ ہیوٗے روزان کینٛہہ۔ اسی لیے چھِ تتھ آتیانتِک یا اکشے سُکھ، ہٮ۪کو نہٕ تتھ ؤنِتھ أسۍ کینٛہہ۔ پرماتما سٕنٛدِس سوروٗپ بھوٗتس منٛز یُس آنند تہٕ سۄکھ میلہِ تہٕ دھیان جنِت سۄکھ چھُ، سُہ چھُ دھیان جنِت سۄکھُے پھل۔ اسی لیے چھُ اتھ تمہِ نِش وِلکشن آمُت وننہٕ۔ اوے چھِ ترٛےٚ وِشیشن آمٕتۍ یتھ دِنہٕ۔ سپشٹ کرنہٕ خٲطرٕ کہِ ساتوِک سۄکھٕکۍ پٲٹھۍ یہِ سۄکھ چھُنہٕ انوٗبھو کرنس منٛز یِوان کینٛہہ۔ یہِ چھُ دھیاتا، دھیان تہٕ دھیے سٕنٛز ایکتایہِ پٮ۪ٹھ پٲنۍ پانہٕ پرکٹ گژھن وول پرماتما سُنٛد سوروٗپ۔ دھیاتا، دھیان کرن وول، دھیان گوٚو دھیان کرُن، دھیے گوٚو ییٚمۍ سُنٛد دھیان کرِ انسان۔ یہِ ترٛکوٗٹی یۄس زن یہِ سٲرٕے چھِ، اتھ اکُے گژھُن، پرماتما سُنٛد سوروٗپ پرکٹ گژھُن۔ اسی لیے چھُ اتھ بُدھِ گرٛاہیم تہِ۔ بُدھِ گرٛاہیمُک وننُک مطلب چھُ یِہوٚے کہِ یہِ سُکھ چھُ تامس سۄکھس نِش تہِ وِلکشن۔ تامس سۄکھ چھُ نِدرا، آلسیہ، پرماد اُتپن کران۔ سُشُپتی منٛز، نِدرایہِ منٛز چھُ سۄکھ باسان اَسہِ، مگر تَتھ منٛز چھُ بُدھی لیٖن گژھان۔ آلسیہ پرمادَس منٛز تہِ چھُ سۄکھ اَسہِ باسان، مگر بُدھی چھَنہٕ ٹھیٖک ٹھیٖک جاگرِت روزان کینٛہہ۔ وِویک شکتی چھِ کھیٖن گژھان۔ مگر یَتھ آتیانتِک سۄکھَس منٛز چھِ وِویک شکتی ٹھیٖک روزان، جاگرِت روزان۔ اسی لیے یَتھ سُکھَس آتیانتِک، اتیندری، بُدھِ گرٛاہی وَننُک مطلب چھُ یِہوٚے کہِ یہِ سُکھ چھُ ساتوِک، راجسِک تہٕ تامسِک سۄکھٕ نِش وِلکشن تہٕ گُناتیٖت، یِمو گُنو نِش ہیوٚر، یِمو نِش واریاہ ہیوٚر۔ ویتی یتر ن چیوایم استھتی، ویتی یتر ن چیوایم استھتی چلتی تتوتہ۔ گوٚو، یُس اتھ منٛز انوٗبھو کرن وول چھُ، یتھ اوستھایہِ منٛز سُہ یوگی پرماتما سٕنٛز سوروٗپس منٛز گژھان چھُ، سُہ چھُنہٕ وِچلِت گژھان کینٛہہ۔ سُہ چھُنہٕ وِچلِت گژھان کینٛہہ۔ تتوٕ نِش وِچلِت نہ گژھنُک مطلب کیٛاہ چھُ؟ تتو شبد چھُ پرماتما سٕنٛدِ سوروٗپُک واچک۔ اور تمہِ نِشہِ کُنہِ ساتہٕ الگ نہ گژھُن، وِچلِت گوٚو سُے وِچلِت نہ گژھُن۔ پرماتما سُنٛد ساکشاتکار کرنس پٮ۪ٹھ یوگی، یُس دھیان یوگی چھُ، تِمن منٛز ہمیشہٕ خٲطرٕ اٹل استھتی پراپت کران۔ پتہٕ چھُنہٕ تٔمِس کُنہِ وقتہٕ تہِ، کُنہِ اوستھایہِ منٛز تہِ، کُنہِ کارن تہِ پرماتماہس نِش سُہ الگ گژھان۔ دھیان یوگی چھُ پننہِ پانس سۭتۍ پانس پنُن سۄکھُک انوٗبھو کران۔ اتھ سُکھس منٛز چھُ ستھِت سُہ، کِنچِت ماتر تہِ چھُنہٕ سُہ وِچلِت گژھان۔ امہِ سُکھٕچ چھِ اکھنڈتا تہٕ نِرنتر برابر سُہ روزان سِدھ۔ کیازِ دھیان یوگس منٛز یُس آنند میلان چھُ، بھگوان سٕنٛدِ سوروٗپُک مادھُریہ پن میلان چھُ، یہِ چھُ اکھ الوکِک اکھ آسان۔ یہِ چھُ اکھنڈ، اتھ منٛز اکھنڈتا۔ أمِس چھُنہٕ اتھ منٛز بیٚیہِ کِہیٖنۍ تہِ باسان۔ منشہِ چھُنہٕ امہِ واستوِک سۄکھٕ نِشہِ، گیانہٕ نِشہِ، آنندٕ نِشہِ کُنہِ وقتہٕ تہِ چلایمان گژھان۔ امہِ سۭتۍ چھُ سِدھ گژھان کہِ منشہِ ساتوِک سۄکھٕ سۭتۍ تہِ چلایمان گژھان، تمیُک مگر آدھیاتمِک سۄکھٕ سۭتۍ چھُ وِچلِت چھُنہٕ سُہ گژھان کینٛہہ تہِ۔ سُہ چھُنہٕ چنچل اَمہِ سۭتۍ گژھان کینٛہہ تہِ۔ سُہ چھُ سِتھِر روزان اَمہِ سۭتۍ۔ تٔمِس چھِ سِتھِرتا یِوان اَمہِ سۭتۍ۔ تَوَے چھِ یِم ژور وِشیشن آمٕتۍ دِنہٕ۔ آدھیاتمِکم، اتیندریم، اِندرین ہُنٛد پرے، تہٕ بُدھی گراہیم۔ یتھ آدھیاتمِک سُکھس یُس زن آنند چھُ، بُدھی تہِ چھنہٕ اتھ ہٮ۪کان پہنچ کٔرِتھ کِہیٖنۍ، اور وٲتِتھ کِہیٖنۍ۔ تیُتھ چھُ اتہِ یہِ آنند بھگوان سٕنٛدِس دھیانس منٛز گژھنہٕ سۭتۍ میلان۔ اور یِہوٚے آنند پراپت کرنہٕ خٲطرٕ چھِ سٲری لالایت کہِ یہِ آنند گوٚژھ اَسہِ تہِ میلُن اَمہِ دھیان یوگُک۔ اَسہِ تہِ گٔژھ سۄ انوبھوٗتی گژھٕنۍ۔ اَسہِ تہِ گوٚژھ سنسارس سۭتۍ سمبنٛد وِچھید گژھُن۔ اَسہِ تہِ گوٚژھ من لگُن پرماتما سٕنٛدِس سوروٗپس منٛز۔ مگر تَمہِ خٲطرٕ چھِ بالکل سے بالکل گیتا جی ہٕنٛز یہِ سپشٹ ویاکھیا سٮ۪ٹھاہ۔ یِہوٚے یہِ أسۍ پران چھِ، یہِ اَسہِ پران ووت تَنہٕ پٮ۪ٹھ۔ کلیان کہِ ہیتو چھُ یِہوٚے اکھ، کہِ یوٚتانۍ نہٕ اَسہِ پنُن سیٚزر أنٛدرٕ گژھِ، توٚتانۍ أسۍ کیٛاہ تہِ زن کرو، خبر کۭتۍ کیٛاہ کرو، توٚتانۍ گژھِ نہٕ سفلتا، یوٚتانۍ نہٕ أنٛدرِم یہِ ڈھانچہٕ سیوٚد گژھِ۔ یوٚتانۍ نہٕ أنٛدرِم یہِ انتہکرن شۄدھ گژھِ پوٗرٕ، ملینتا ژلہِ، تیٚلہِ ہٮ۪کو أسۍ یہِ پرتِبِمب وٕچھِتھ، یہِ پرچھایی وٕچھِتھ۔ ییٚلہِ یہِ درپن صاف گژھِ، ییٚلہِ یہِ شیٖشہٕ صاف گژھِ۔ مہاتما سِدھ پُرُش یِم زن چھِ، تِمو پرٛٲو یہِ اوستھا، تِم پٔکۍ اتھ وتہِ پٮ۪ٹھ، تِمو پٔر یہِ کِتاب، تِمو کٔر عمل اور عمل کٔرِتھ وٲتۍ تِم اتھ سِتھِتی پٮ۪ٹھ۔ سار روٗپس منٛز چھُ یہِ وُنیُک تام تہِ پوٚر اَسہِ یا یہِ برونٛٹھ کُن چھِ پرن وٲلۍ أسۍ وۄنۍ۔ اَتہِ چھُ سار روٗپس منٛز کیول پننِس پانس پنُن پان پرٛزناوُن بس۔ نیٚبرٕ نیرِ نہٕ کُنی جایہِ کِہیٖنۍ تہِ۔ یہِ کینٛژھا نیرِ تہِ نیرِ اَتی پننہِ أنٛدرَے بس۔ سُہ چھُنہ وَنان أسۍ بجن، ییٚتہِ پان پنُن پرٛزناوُن چھُے، ییٚتہِ سورُے ترٛٲوِتھ نیرُن چھُے۔ تیٚلہِ کتھ پٮ۪ٹھ چھُکھ سمیا راوان، ییٚتہِ سورُے ترٛٲوِتھ نیرُن چھُے؟ پان چھُ پرٛزناوُن ٲخٕر کار۔ کۭتِس کالس روزو اتھ غفلتس منٛز، کۭتِس کالس روزو أسۍ یتھ سنسار کِس اتھ آڈمبرس منٛز پھٔٹِتھ؟ چھِنہٕ ہٮ۪کان أسۍ یہِ پانے پرٛزنٲوِتھ۔ لۄکچارس منٛز دپان انسان، وُنہِ نسا گوٚو کینٛہہ، پتہٕ کرو بُتھِ، بُتھِ چھِس یِوان پتہٕ بیٚیہِ، تمہِ ساتہٕ چھُنہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ، یوٚتانۍ بُجر چھُ یِوان، پتہٕ چھَنہٕ سامرتھی روزان انسانس کینٛہہ کرنس۔ پتہٕ کیٛاہ کرِ؟ شکتی کھیٖن آسان گٔمٕژ سٲرٕے۔ لہذا چھُ گۄڈٕ پٮ۪ٹھے ابیاس تھاوُن اتھ۔ کیٛازِ یَتھ منَس چھُ انادی کالہٕ پٮ۪ٹھ مل، اور یہِ وۄتھِ نہٕ توٚتام، یوٚتام نہٕ ابھیاس اَتہِ دۄہَے دۄہَے مانٛجنہٕ یی، دۄہَے دۄہَے گیان تہٕ ویراگیہِ سۭتۍ چھلنہٕ یی۔ اَدٕ وۄتھِ اَتھ یہِ مل، اور تَمہِ ساتہٕ ہٮ۪کو أسۍ پرماتما سُنٛد ساکشات کٔرِتھ۔ یوٚتام نہٕ من أنٛدرٕے گژھِ سیٚزر، توٚتام چھُ یہِ سورُے ویٚرتھٕے تیٚلہِ۔ کۭتیٛاہ چیٖز کرو أسۍ، کیٛاہ کرو، ہُہ کرو، یہِ کرو، مگر دان دکشنا کرو، باقٕے کرو، دان دکشنایہِ منٛز تہِ اگر اَسہِ سپرہا روٗز، کینٛہہ روٗز، ابھیمان روٗد، اہنکار روٗد، سُہ تہِ لگہِ نہٕ کُنہِ۔ تِم تہِ پٔرۍ اَسہِ کہِ دان دکشنا کِتھ کٔنۍ گژھِ کرُن۔ کرم یوگ تہِ پوٚر اَسہِ، تَتھ منٛز تہِ پوٚر اَسہِ کہِ نہ، کرم چھُ کرُن، مگر پھلہٕ کہِ سپرہا بغٲر۔ سرحد گوٚو سوارتھ رہِت ہِت چھُ سونٛچُن پرٛٮ۪تھ کٲنٛسہِ ہُنٛد۔ تیٚلہِ چھِ مُمکِن ییٚتھی جنمس منٛز سفلتا گژھٕنۍ۔ اگر یژھان چھِ أسۍ کہِ اَسہِ گٔژھ گژھٕنۍ ییٚتھی جنمس منٛز سفلتا کلیان، تیٚلہِ چھُ اَسہِ گیٖتا جی پٮ۪ٹھ پکُن برابر۔ تیٚلہِ چھِ أسۍ یِم پران شلوک حظ، یِم چھِ برٛہم شلوک، یِم چھِ برٛہم اکشر، یِم چھِ سوٗتر تہِ، برٛہم سوٗتر تہِ، یِم چھِ اُپنِشدن ہُنٛد سار تہِ۔ یِہوٚے چھُ سورُے یُس وَتہِ پٮ۪ٹھ اَسہِ واتناوِ کُنہِ جایہِ۔ لہذا یہِ اوس وٕنکیٚنَس اَسہِ 21ہِم شلوک۔ یہِ پوٚر اَسہِ۔ اَتھ دِمو وِشرام وٕنکیٚنَس أسۍ، پَتہٕ پَرو أسۍ 22ہِم، تَتھ منٛز وٕچھو کیٛاہ چھُ بھگوان وَنان۔ کرشنم وندے جگت گرو۔